دوستو، سکرینس پٮ۪ٹھ چھُو تُہۍ یِمن باین دۄن ہُنٛد فوٹو وٕچھان، یِم زن راتھ تام بالکل صحیح سلامت پننٮ۪ن گرِکٮ۪ن منٛز اسان تہٕ گِنٛدان ٲسۍ، مگر آز چھِنہٕ یِم یتھ دُنیاہس منٛز کینٛہہ۔ کیٛاہ چھُ یِمن کشمیٖر کٮ۪ن دۄن باین سۭتۍ گوٚمُت، سُہ سورُے وَنو تۄہہِ بہٕ یتھ ویٖڈیوس منٛز۔ السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یتھ ویٖڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ کشمیٖر کِس أکِس خطرناک حٲدثس مُتعلق، یُس زن کشمیٖر کٮ۪ن دۄن باین سۭتۍ پیش چھُ آمُت۔ مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسِوٕ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سکرینس پٮ۪ٹھ ٲسِو تُہۍ یِمن دۄن باین ہُنٛد فوٹو وٕچھان، یتھ منٛز زن أکِس بٲیِس چھُ ناو جاسف حسن تہٕ بیٚیِس بٲیِس چھُ ناو عرفان احمد۔ وننہٕ چھُ آمُت کہِ یِم دۄشوے بٲے چھِ ٲسمٕتۍ راتھ سمربُگ کرکٹ گراؤنڈٕ پٮ۪ٹھ کرکٹ گِنٛدِتھ گرٕ کُن پکان، ڈسٹرکٹ اننت ناگس کُن۔ وۄنۍ یتھ گاڑِ منٛز یِم گرٕ کُن چھِ ٲسمٕتۍ پکان، اتھ گاڑِ چھُ ایکسیڈنٹ گوٚمُت تہٕ یِمن دۄن جوانن ہٕنٛز ڈیتھ چھِ آن سپاٹ گٔمٕژ تہٕ یِمن سۭتۍ چھُ بیٛاکھ اکھ لڑکہٕ تہِ اوسمُت اتھ گاڑِ منٛز، یُس زن واریاہ زیادٕ زخمی چھُ۔ یِم زن یِم دۄشوے بٲے چھِ، یِم چھِ کشمیٖرٕکۍ واریاہ اصل کرکٹر ٲسمٕتۍ تہٕ یِمو منٛز چھُ اکھ بوے اکھ اصل وِکٹ کیپر بیٹسمین تہِ اوسمُت، مگر موتن تھٲے نہٕ یِم دۄشوے بٲے اتھ دُنیاہس منٛز کینٛہہ۔ دوستو، وۄنۍ کرو أسۍ یِمن دۄشوٕنی باین ہٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ یِمن جنت الفردوس عطا تہٕ یِہنٛدِس مٲلِس ماجہِ تہِ دِیِن صبرِ جمیٖل عطا۔ بیٚیہِ یُس زن بیٛاکھ بوے زخمی چھُ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ کٔرۍزیو تُہۍ دُعا کہِ تٔمِس واتنٲیِن خۄدا صٲب پننہِ فیملی منٛز صحیح سلامت واپس۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام سارنٕے خۄدا حافظ۔